ہو ٹاٹھو بچو، مےٚ چھِ اُمید کہِ تُہۍ ٲسِو سٲری ٹھیٖک۔ آز پَرو أسۍ بیٚیہِ سٔتمہِ جمٲژ ہٕنٛز کٲشِر کِتاب ہٮ۪تھ چھُس بہٕ حٲضِر کہِ آز پَرو أسۍ، راتھ پَرے اَسہِ اَکھ لیسَن، یَتھ اَکھ اَہَم لیسَن، کامبل، یعنی کامبل بٮ۪مارِ مُتعلِق تھوڑا زانکٲری۔ تہٕ آز پَکو أسۍ برٛونٛہہ کُن، یِہوٚے لیسَن پَرو أسۍ کہِ کامبل بٮ۪مارِ منٛز کَم کَم قٕسٕم چھِ۔ تہٕ یہِ چھُ ڈایلاگ کِس صوٗرتَس منٛز، کَتھ باتھِ ہٕنٛدِس صوٗرتَس منٛز یہِ لیسَن پیش آمٕژ کرنہٕ، یَتھ منٛز سٹوٗڈنٛٹَن تہٕ ٹیٖچرَس درمیان کَتھ باتھ چھِ سَپدان۔ آز جاوید احمد چھُ وَنان، "سَر، اَمہِ بٮ۪مارِ ہٕنٛدۍ بیوٚن بیوٚن درجہٕ کَم چھِ؟" یعنی یُس یہِ کامبل بٮ۪مٲرۍ چھِ، یہِ چھِ ناصاف آب چٮ۪نہٕ سۭتۍ گژھان پٲدٕ۔ تہٕ اگر یہِ وٕچھُن آسہِ، کامبل بٮ۪مارِ ہُنٛد ٹیسٹ آسہِ کَرُن، تیٚلہِ چھُ پیشابَس تہٕ خوٗنَس ٹیسٹ کَرُن۔ تہٕ آز چھُ وٕچھُن کہِ اَتھ کَم کَم یہِ ہسا یہِ قٕسٕم چھِ۔ جاوید احمد چھُ وَنان، "سَر، اَمہِ بٮ۪مارِ ہٕنٛدۍ بیوٚن بیوٚن درجہٕ کَم چھِ؟" ماسٹر جی چھُس وَنان، "بوز سا، گۄڈٕنِکِس درجَس چھِ وَنان ہیپاٹایٹس اے۔ یہِ بٮ۪مٲرۍ چھِ اَکہِ نِکہِ جراثیم سۭتۍ لَگان، اَکھ أکۍ سُنٛد موٚنڈمُت ژھوٚٹھ کھٮ۪نہٕ سۭتۍ، مٲدان نیرنہٕ پَتہٕ اَتھٕ بُتھ وارٕ پٲٹھۍ نہٕ چھَلنہٕ سۭتۍ، گنٛدٕ تہٕ پاکوُن آب چٮ۪نہٕ سۭتۍ چھِ یہِ بٮ۪مٲرۍ نَوان تہِ تہٕ پھٔہلان تہِ۔" یعنی یُس یہِ بٮ۪مٲرۍ چھِ، کامبل یا یَتھ ہیپاٹایٹس اے چھِ وَنان، چوٗنٛکہِ یہِ جراثیمو سۭتی گژھان، تہٕ اگر أسۍ کٲنٛسہِ ہُنٛد ژھوٚٹھ کھٮ۪مو یا مٲدانَس منٛز نٮ۪بَر چھِ نیران یا اَتھٕ بُتھ چھِنہٕ ٹھیٖک پٲٹھۍ چھَلان کینٛہہ، گنٛدٕ آب چھِ چٮ۪وان تہٕ تَمہِ سۭتۍ چھِ گژھان یہِ۔ مکھن لال چھُ اَکھ بیٛاکھ سٹوٗڈنٛٹ، سُہ چھُ وَنان، "سَر، اَمہِ بٮ۪مارِ ہٕنٛز علامژ تہِ ؤنۍ تو اَسہِ، یعنی اَمہِ ہیپاٹایٹس یا کامبل بٮ۪مارِ ہٕنٛز علامژٕ کیٛاہ چھِ؟" ماسٹر جی چھُس وَنان، کینٛہہ علامژٕ ؤنۍ مےٚ گۄڈَے، توتہِ گژھِ یاد تھاوُن۔ اَمہِ بٮ۪مارِ ہٕنٛز علامژٕ چھِ تَپھ کھسُن، مٲل کم سپدُن، درٛۄکھ یِنۍ، یٔڈ دود، لۄکُٹ پیشاب، لیٚدٕر وٲنۍ ہیوٗ گژھُن تہٕ أچھَن زردی پھیرٕنۍ۔ گوٚو، اگر کٲنٛسہِ کامبل چھِ آسان، تَس چھِ آسان یِم یِم علامژٕ، یعنی تَس چھِ یٔڈ دود کران، تَس چھُ لۄکُٹ پیشاب لیٚدُر گژھان، تَس چھِ أچھَن زردی پھیران، تَس چھُ تَپھ کھسان تہٕ مٲل کم گژھان۔ سجاد احمد، "جناب، اَمہِ بٮ۪مارِ ہُنٛد دوٚیِم درجہٕ کُس چھُ؟" تہٕ سجاد احمد چھُ ماسٹر جی یَس پرٛژھان، اَمہِ بٮ۪مارِ ہُنٛد دوٚیِم درجہٕ کُس چھُ؟ اَتھ چھِ وَنان ہیپاٹایٹس بی۔ یہِ کامبل چھِ اَکہِ جراثیم سۭتۍ، یُس زا شُرٮ۪ن پنٛنٮ۪ن لاگہِ لد ماجٮ۪ن نِش تہٕ بَڑٮ۪ن شُرٮ۪ن خوٗن برنہٕ کہِ ذٔریعہٕ لاگہِ لد انجیکشن سٕژنیو سۭتۍ یا بدنہٕ کِس کُنہِ حصس نقشہٕ کھننہٕ سۭتۍ چھِ لٲرِتھ ہٮ۪کان۔ اگر یہِ بٮ۪مٲرۍ واریاہس کالس روزِ، کرٛیٚہنہِ مازس ہیٚکہِ کینسر تہِ گٔژھِتھ۔ گوٚو، ہیپاٹایٹس بی یُس چھُ، یہِ چھُ لۄکچٮ۪ن بچن، ماجہِ ہٕنٛدٮ۪ن، یِم زا شُرۍ چھِ آسان، لۄکٕٹۍ بچہِ آسان یِم، تہٕ تِمن چھِ، اگر موج تِمن لاگ آسہِ ماجٮ۪ن، تَمہِ سۭتۍ چھِ بچس نِش، بچس تران۔ تہٕ بڑٮ۪ن شُرٮ۪ن چھُ اگر خوٗن یی برنہٕ تہٕ یا کانٛہہ لاگہِ لد انجیکشن یی کرنہٕ، تَمہِ سۭتۍ چھُ تِمن یہِ گژھان۔ تہٕ وۄنۍ اگر یہِ واریاہَس کالَس یہِ بٮ۪مٲرۍ روزِ، ہیپاٹایٹس بی، تیٚلہِ چھُ کرٛیٚہن مازَس گژھان کینسر۔ جاوید احمد چھُ وَنان، اَمہِ بٮ۪مارِ نِش کِتھ کٔنۍ ہٮ۪کو بٔچِتھ؟ یعنی بچاوٕچ صوٗرتِ حال کیٛاہ چھِ اَمہِ بٮ۪مارِ ہٕنٛز؟ ماسٹر جی چھُس وَنان، ژٮ۪تَس گژھِ تھاوُن زِ صفٲیی، پٲکیٖزگی تہٕ شوٗژر چھُ پرٛٮ۪تھ کُنہِ بٮ۪مارِ ہُنٛد روٚٹ۔ وۄنۍ گوٚو، اَمہِ بٮ۪مارِ نِش بچنُک بہتریٖن طریٖقہٕ چھُ اَمِکۍ انجیکشن کرناوٕنۍ۔ کم وٲنٛسہِ ہٕنٛدٮ۪ن شُرٮ۪ن گژھن برونٛٹھے یِم انجیکشن کرناوٕنۍ۔ گۄڈٕنیُک انجیکشن چھُ شُرِس زٮ۪نہٕ وِزِ یِوان دِنہٕ، دوٚیِم گژھِ 2 رٮ۪تن منٛز یُن دِنہٕ تہٕ ترٛیٚیِم گژھِ 6 رٮ۪تن ہٕنٛز وٲنٛسہِ منٛز یُن دِنہٕ۔ یِم انجیکشن چھِ پرٛٮ۪تھ جایہِ دٔستیاب۔ بٮ۪مارَس پَزِ پوٗرٕ پٲٹھۍ علاج تہٕ پرہیز گٲری تھاوُن، ڈاکٹر صٲبَس نِش گٔژھِتھ مشورٕ کَرُن تہٕ لیبارٹری منٛز ٹیسٹ کرناوُن۔ ہمیشہِ گژھِ ترٛیش گرٛٮ۪کنٲوِتھ چیٚنۍ۔ گوٚو، ماسٹر جی چھِ وَنان پوٗرٕ اَمِچ تفصیٖل کہِ اَمہِ بٮ۪مارِ نِش بچنہٕ خٲطرٕ کیٛاہ کیٛاہ تدابیٖر ہٮ۪کو أسۍ کٔرِتھ۔ اَکھ گۄڈٕنیُکُے اَہَم چیٖز چھُ کہِ أسۍ روزو پاک تہٕ صاف۔ اَسہِ چھُ پَنُن پان پاک تھاوُن، پَنُن اوٚنٛد پوٚک صاف تھاوُن۔ بیٚیہِ چھِ اَتھ ہیپاٹایٹس اے، ہیپاٹایٹس بی، اَمہِ خٲطرٕ چھِ انجیکشن آسان۔ بَچہِ یُتھُے زاو، تَمہِ پَتہٕ چھُ آسان سُہ ہاسپِٹل نیُن، تَتہِ چھِ کنٹِنیوسلی کینٛژھن ؤرِین پٮ۪وان یِم انجیکشن کَرٕنۍ۔ تہٕ کم وٲنٛسہِ ہٕنٛدۍ یِم شُرۍ چھِ آسان، تِمن چھِ برونٛٹھے یِم انجیکشن یِوان کرنہٕ، یعنی زٮ۪نہٕ وِزِ پٮ۪ٹھے چھِ گژھان یہِ شروٗع یِم انجیکشن۔ تہٕ یِم انجیکشن چھِ پرٛٮ۪تھ ہسپتالس منٛز دٔستیاب آمٕتۍ تھاونہٕ، تہٕ ڈاکٹر صٲبَس سۭتۍ پٮ۪وان مشورٕ کرُن یِمن، یہِ ہسا بچہِ پٮ۪وان نیُن تور، تہٕ تِمن سۭتۍ مشورٕ کرُن، تَتھ ہاوُن پٮ۪وان، تَتہِ ٹیسٹ پٮ۪وان کرناوٕنۍ، تہٕ بیٚیہِ چھِ ترٛیش پٮ۪وان گرٛٮ۪کنٲوِتھ چیٚنۍ۔ ماسٹر جی، یہِ بٮ۪مٲرۍ تہِ چھِ اَکہِ جراثیم سۭتۍ لاران، اَتھ چھِ وَنان، اچھا، مکھن لال چھُ بیٛاکھ اَکھ سوال کران، اَمہِ بٮ۪مارِ ہُنٛد ترٛیٚیِم درجہٕ کیٛاہ چھُ؟ تہٕ ترٛیٚیِم درجہٕ وٕچھو أسۍ، مسٹر جی چھُ وَنان کہِ بٮ۪مٲرۍ چھِ اَکہِ جراثیم سۭتۍ لگان، اَتھ چھِ وَنان ہیپاٹایٹس سی۔ یعنی اَسہِ پوٚر ہیپاٹایٹس اے، ہیپاٹایٹس بی تہٕ ہیپاٹایٹس سی چھُ وۄنۍ پَرُن اَسہِ۔ بلکہِ اَمہِ بٮ۪مارِ ہٕنٛدِس ژوٗرمِس درجَس چھِ ہیپاٹایٹس ڈی تہِ وَنان۔ تہٕ پوٗنٛژمِس درجَس چھِ ہیپاٹایٹس ای۔ یِم سارے بٮ۪مارِ چھِ لاگہٕ دار، یِم تہِ چھِ گنٛدٕ آب چٮ۪نہٕ سۭتۍ لاران۔ بالغ اِنسان، زنانہٕ ٲسۍتَن یا مرد، چھِ لاگہِ لدٕ سۭتۍ خانٛدر کرنہٕ سۭتۍ تہٕ اَمہِ بٮ۪مارِ ہٕنٛدۍ شِکار سپدان۔ یِمن بٮ۪مارٮ۪ن روٚٹ کرنہٕ خٲطرٕ چھُنہٕ وُنہِ کانٛہہ انجیکشن درٛامُت۔ گوٚو ہیپاٹایٹس سی یا ہیپاٹایٹس ڈی یا ہیپاٹایٹس ای، یِم تہِ چھِ لاگہِ لد بٮ۪مارِ۔ یِم چھِ بالغ اِنسانَن منٛز لاران، اَکھ أکِس زَنان، اگر مَردَس کٲنٛسہِ خانٛدَر کَرِ، یَس آلریڈی لاگ آسہِ، تہٕ تٔمِس سۭتۍ چھُ گژھان۔ تہٕ اَمہِ خٲطرٕ چھُنہٕ کانٛہہ اِنجَکشَن درٛامُت۔ جاوید احمد بیٛاکھ سوال پرٛژھان، ماسٹر جی، ییٚلہِ نہٕ وُنہِ کانٛہہ اِنجَکشَن یِمَن بٮ۪مارٮ۪ن ہٕنٛدِ علاج خٲطرٕ بَنیومُتُے چھُ، تیٚلہِ کیٛاہ زَن کَرو أسۍ؟ یہِ چھُ اَکھ اَہَم سوال۔ تہٕ ماسٹر جی چھُ وَنان، وٕچھ سا گوٚبرا، تُہۍ کٔرِو احتیاط، گَرٕ تھٲیِو صاف، اوٚنٛد پوٚک تھٲیِو صاف، ہمیشہِ چیٚیِو گرٛٮ۪کنٲوِتھ ترٛیش، ڈاکٹر صٲبَس نِش ٲسِو مَشوَرٕ کَران، حٲصِل کَران، ورزش ٲسِو کَران، رٕتۍ اخلاق ٲسِو ورتاوان، کامبلہِ بٮ۪مار سُنٛد ژھوٚٹ مہٕ کھیٚیِو، نَم ٲسِو کاسان۔ وۄنۍ گوٚو بٮ۪مارَس اَتھٕ لاگنہٕ سۭتۍ یا ہوا سۭتۍ چھُنہٕ یہِ بٮ۪مٲرۍ لاران۔ گوٚو یہِ چھُ أمِس ماسٹر جی وَنان کہِ ہمیشہِ گژھِ گرٛٮ۪کنٲوِتھ ترٛیش چیٚنۍ، ڈاکٹر صٲبَس سۭتۍ مَشوَرٕ کَرُن، ورزش کَرٕنۍ، رٕتۍ اخلاق گژھن اِنسانَس منٛز آسٕنۍ، تہٕ کامبل بٮ۪مار سُنٛد ژھوٚٹ چھُنہٕ کھیوٚن کینٛہہ، نَم چھِ کاسٕنۍ۔ گوٚو اگر أسۍ ٹَچ کَرو کٲنٛسہِ کامبل بٮ۪مارَس یا ہوا سۭتۍ، یِم چھِنہٕ یِتھ پٲٹھۍ لاران یہِ بٮ۪مٲرۍ کینٛہہ۔ بَچو، مےٚ چھِ اُمید کہِ تۄہہِ آسیو یہِ سَمٕجھ آمُت کہِ آز پَرو أسۍ یُتُے۔ السلام علیکم۔